الحمد لله. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. ونشهد أن لا إله إلا الله وحده لا شريك له. ونشهد أن سيدنا وسندنا ومولانا وشفيعنا ومرسلنا محمدا عبده ورسوله. أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد فاز فوزا عظيما، ومن يعصمهما فقد ضل ضلالا كبيرا. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. أما بعد، فقد قال الله تبارك وتعالى في القرآن المجيد والفرقان الحميد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن عدة الشهور عند الله 12 شهرا في كتاب الله يوم خلق السماوات والأرض منها أربعة حرم. في كتاب الله يوم خلق السماوات والأرض فلا تظلموا فيهن أنفسكم. صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. قرآنِ عظیمن کوٚر رٮ۪تن ہُنٛد تعداد بیان 12، یِتھ کٔنۍ زن أسۍ تہِ زانان چھِ۔ تہٕ أسۍ چھِ اتھ کیلنڈرس اسلٲمی کیلنڈر کہِ ناوٕ سۭتۍ تہِ زانان، قمری کیلنڈر کہِ ناوٕ سۭتۍ تہِ زانان۔ یِتھ کٔنۍ زن شمسی کیلنڈر چھُ، أسۍ چھِ اتھ وۄنۍ منسوٗب کران انگریزن کُن، حالانکہ شمسی کیلنڈر چھنہٕ انگریزن ہٕنٛز کانٛہہ جاگیرا کانٛہہ۔ البتہ یہِ ونو، یُس زن امِکۍ ابتدٲیی مراحل چھِ، بقول عیسٲے کہِ یہِ ہسا چھُ عیسیٰ علیہ الصلوۃ والسلام سٕنٛدِ ولادتہٕ پٮ۪ٹھ اسہِ مونمُت کیلنڈر، حالانکہ صحیح اسنادو سان چھُنہٕ یہِ کتھ پایہِ تکمیلس وٲتِتھ کینٛہہ کہِ یہِ چھا تمہِ تِہنٛدِ عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدِ زمانۂ ولادت پٮ۪ٹھ یا یہِ چھا تمہِ برونٛہہ یا تمہِ پتہٕ۔ خیر، یہِ چھُنہٕ تیوٗتاہ محلِ اشکال تہِ کینٛہہ، نہ چھُ یہِ محلِ بحث تھاوٕنۍ۔ البتہ اسی لیے چھِ سٲنۍ اکابر واریاہ حضرات عیسوی ورٲے اتھ شمسی ؤری کہِ ناوٕ سۭتۍ موسوم کران۔ تِم چھِ ہمزہ، ییٚتھس پٔتۍ کِنۍ 2021 عٲن ہمزہ چھِ أسۍ لگاوان عیسوی، عین عیسوی لگاوان، تِم چھِنہٕ عین لگاوان کینٛہہ، تِم چھِ لگاوان شمسی، شیٖن۔ کیازِ؟ تِم چھِ یہِ کران، امہِ سۭتۍ انڈِکیٹ یتھ چیٖزس کہِ یہِ چھُنہٕ عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلامن ہُنٛد ولادتُک پایہِ تکمیلس ووتمُت کینٛہہ۔ یِتھ کٔنۍ زن تِہُنٛد پروپوگنڈا چھُ، 25 ڈسمبر ہسا چھُ عیسیٰ علیہ الصلوۃ والسلامن ہُنٛد زایہِ دۄہ، یتھ ونان چھِ تِم کرسمس ڈے۔ حالانکہ دلائلو سۭتۍ چھُ یی نہٕ یہِ ثٲبت کہِ کرسمس ڈے کیٛاہ چھُ 25، لیکن تِمو تھوٚو وۄنۍ اکھ دۄہ متعین کٔرِتھ تہٕ چلو بھائی۔ خیر، مےٚ چھَنہٕ یہِ کتھ عرض کرٕنۍ کینٛہہ۔ مےٚ چھِ عرض کرٕنۍ، یتھ رٮ۪تن أسۍ قرآن پاکس منٛز بیان آو سانہِ خٲطرٕ کرنہٕ، سُہ ہسا چھُ تِمن رٮ۪تن ہُنٛد تعداد 12۔ المیہ چھُ ییٚتھس اکھ یہِ کہِ سانٮ۪ن بُزرگن تہِ، سانٮ۪ن بچن تہِ، سانٮ۪ن نوجوانن تہِ چھُ جنوری پٮ۪ٹھے ڈسمبرس تام رٮ۪تن ہٕنٛدۍ ناو چُٹکی منٛز یاد اور ٹِپ آف the ٹنگ یاد، مگر محرم الحرام پٮ۪ٹھے ذی الحجس تام یِم زن 12 رٮ۪تھ چھِ، اسلٲمی رٮ۪تھ ونان أسی، قمری رٮ۪تھ ونان أسی، أسی أتھۍ پٮ۪ٹھ عیٖد کران، أسی أتھۍ پٮ۪ٹھ روزٕ تھاوان، أسی اتھ پٮ۪ٹھ حجٕکۍ ایام یہِ حظ یہِ متعین کران اور تِمن دۄہن منٛز حج ادا کران، مگر اسہِ چھُنہٕ یِمن 12 رٮ۪تن ہُنٛد ٹِپ آف the ٹنگ ناو یاد۔ الحمدللہ، واریاہن حضراتن آسہِ یاد کینٛہہ، مگر عموٗمی سطحٕچ کتھ چھُس بہٕ کران۔ لہذا پننٮ۪ن بچہِ پانہٕ تہِ پزِ اویر گژھُن، ہوشیار گژھُن کہِ نہ، ییٚتہِ ہسا جنوری پٮ۪ٹھے ڈسمبرس تام رٮ۪تھ یاد چھُ، کٕہٕنۍ پرواے چھُنہٕ، سُہ چھُ اسلٲمی یہِ ہسا یہِ اینگلہٕ نہٕ کینٛہہ، سُہ چھُ انگریزی اینگلہٕ، کٕہٕنۍ پرواے چھُنہٕ۔ اگر سُہ یاد تھاوُن أکِس انسانس ضروٗرت دُنیہٕچ چھِ، بہٕ کیازِ تھاوٕ نہٕ محرم پٮ۪ٹھے ذی الحجٕکۍ رٮ۪تھ اسلامٕکۍ یاد ناو؟ کیازِ کہِ یِمن ہٕنٛز ناون ہٕنٛز انڈِکیشن یا علامژٕ یا یِمن ہُنٛد ناو چھُ آمُت شریعتس منٛز احادیث مبارکن منٛز بار بار۔ لہذا محرم الحرام، صفر المظفر، ربیع الاول، ربیع الثانی، جمادی الاولیٰ، جمادی الثانیہ، رجب، شعبان، رمضان، شوال، ذی قعدہ اور ذی الحجہ، یِم چھِ 12 رٮ۪تھ۔ یِمن رٮ۪تن منٛز چھُ ژور رٮ۪تھ تِم، یِم زن قرآن عظیمن پانے کٔر، یتھ آیتس یۄس مےٚ خطبس اندر کٔر عرض، منها اربعة حرم، ان عدة الشهور عند الله 12 شهرا في كتاب الله۔ رب سٕنٛدِس کتاب اللہ سے مراد ہے یہ لوح محفوظ۔ لوح محفوظس منٛز چھُ اللہ عز و جلن فکس کوٚرمُت، متعین کوٚرمُت رٮ۪تن ہُنٛد تعداد ہسا چھُ 12۔ وۄنۍ گژھِ نہٕ 11، وۄنۍ گژھِ نہٕ 13، وۄنۍ گژھِ نہٕ ساڑ۔ لہذا منها اربعة حرم، یِمو رٮ۪تو منٛز چھُ ژور تِم یِم زن متبرک، حرم بمعنی حرمت وٲلۍ، عظمت وٲلۍ، تھزر وٲلۍ، بجر وٲلۍ، تقدس وٲلۍ چھِ۔ تِم کُس کُس چھُ؟ تِمو منٛز گوٚو یِہوٚے یُس زن گۄڈٕنیُک رٮ۪تھ چھُ اسلٲمی کیلنڈرُک، محرم الحرام۔ بیٚیہِ گٔے پٔتِم زٕ رٮ۪تھ، ذی الحجہ تہٕ ذی قعدہ۔ بیٚیہِ گوٚو مٔنٛزِم اکھ رٮ۪تھ، تَتھ چھِ وَنان رجب المرجب۔ یِم ژور رٮ۪تھ چھِ واریاہ زیادٕ مُقدس رٮ۪تھ یِوان۔ کَمہِ حساب؟ یِمن منٛز اوس، یہِ چھُ قرآن پاکسٕے منٛز، قرآن پاکس منٛز یۄس یہِ آیت چھِ، وۄنۍ کرٕ نہٕ بہٕ اَمِچ تفصیٖل عرض کینٛہہ، کیازِ کہِ تیٚلہِ گژھِ پتہٕ میون مضموٗن بیٚیہِ سایڈ۔ البتہ اِشارٕ کرٕ، ییٚمہِ ساتہٕ زن یِم مشرکین ٲسۍ، یِم ٲسۍ یِم ژورن رٮ۪تن محمد رسول اللہ صلی اللہ علیہ وسلم یِنہٕ برونٛہٕے، تشریف اننہٕ برونٛہٕے مقدس سمجھان۔ لہذا اگر کٲنٛسہِ لڑٲے آسہِ ہا، أکِس قبیلس ٲس بیٚکِس قبیلس سۭتۍ لڑٲے، یِتھ کٔنۍ زن مشہوٗر چھِ، تِم ٲسۍ لڑاین جھگڑن پٮ۪ٹھ ہمتن آسان ہُشار اور وصیت کٔرِتھ ٲسۍ گژھان، گوبرا لڑٲے تھٲیزِ جٲری۔ یہِ لڑٲے تھٲیزِ جٲری وغیرہ، یِمن ژورن رٮ۪تن منٛز ٲسۍ نہٕ یہِ لڑٲے یِم کران کینٛہہ۔ دُشمن کوٗتاہ تہِ کوٗتاہ آسہِ ہا، اگر کالہٕ باسیو پگاہ چھُ وۄنۍ رجب رٮ۪تھ اژن وول، محرم رٮ۪تھ اژن وول، یا ذی الحجہ یا ذی قعدہ اژن وول، أتی گژھِ ہا لڑٲے موقوف، یِم کیازِ آسہِ ہا نہٕ خبر کتھ حدس تام تہِ گٔمٕتۍ۔ البتہ اکھ چیٖز اوس یِمن گڑبڑ، سُہ کیٛاہ چھُ؟ سُہ چھُ قرآن پاکسٕے منٛز فرماوان، فلا تظلموا فیہن انفسکم۔ تُہۍ مہٕ کٔرِو اتھ منٛز کینٛہہ، یتھ آیتہِ منٛز لاسٹس یُس مےٚ اشارٕ کوٚر، تتھ منٛز چھُ یہِ کہِ یِم حضرات ٲسۍ یِمن رٮ۪تن منٛز رد و بدل کران، دپان، یعنی یِمو ٲس پنٕنۍ تھٲومٕژ یۄس یِم ترتیٖب مےٚ وٕنۍ کٔر عرض، محرم الحرام پٮ۪ٹھے کوٚتتھس تام؟ ذی الحجہس تام، یِمن 12 رٮ۪تن ہٕنٛز، یِمن ہٕنٛز ترتیٖب یۄس زن ٲس، یِم ٲسۍ پننہِ منٕکۍ مٲلِک، پننہِ نفسٕکۍ مٲلِک۔ یِم ٲسۍ دپان، آز انہون رجب تھوڑا برونٛہٕے پہم، آز انہون رجب پتھ پہم۔ اتھ چھِ ونان انگریزی وٲلۍ رِپلیس کرُن۔ یِم ٲسۍ رِپلیس کران رٮ۪تن۔ یِم ٲسۍ دپان، جنوری دۄہ انہون ڈسمبر، ڈسمبر دۄہ انہون جنوری۔ قرآن پاکن فرموو، تُہۍ کم چھِو امیُک جاگیر؟ فی کتاب اللہ، رۄبن کٔر متعین 12 رٮ۪تھ۔ 12 رٮ۪تن منٛز چھُنہٕ تۄہہِ تقدیٖم و تاخر، رِپلیس کرنٕچ کٕہٕنۍ تہِ اختیارات۔ تُہۍ چھِو پاور لیس اتھ منٛز۔ یہِ کیازِ ٲسۍ یِم کران؟ قرآن پاکسٕے منٛز چھُ اشارٕ، یِم ٲسۍ دپان، کیازِ کہِ اگر أسۍ آز کرو نہٕ، یِم ٲسۍ اتھ کران، تتھ چھِ ونان سُہ حیلہٕ کران، تطبیق کران، پننہِ نفسہٕ موٗجوٗب لڑٲے تھاوو جٲری۔ یہِ تقدس اوس اَتھ شریعتس منٛز، شریعت یِنہٕ برونٛہہ تہِ، نبی صٲبنہِ یِنہٕ برونٛہہ تہِ، یِم ٲسۍ سمجھان کہِ اگر اَتھ رِپلیس کرو نہٕ کینٛہہ، اَسہِ مٲلۍ أمۍ قبیٖلن 10 لُکھ یا 10 نفر، اَسہِ نہٕ ہیٚکہِ یِمن یہِ پانٛژھ نفر تہِ مٲرِتھ کینٛہہ وُنہِ، پگاہ ژاو رجب رٮ۪تھ، محرم رٮ۪تھ، ذی قعدہ رٮ۪تھ، ذی الحجہ رٮ۪تھ، أسۍ ہٮ۪کو نہٕ پنُن بدلہٕ وۄنۍ رٮ۪تس تام ہٮ۪تھ کینٛہہ، 2 رٮ۪تن رٮ۪تھ، ہو تیٖتِس کالس آسہِ ٹھنڈٕ گٔمٕتۍ جذبات وذبات تہِ، لہذا ہیٚیہُکھ آزے بدلہٕ، وۄنۍ کیٛاہ کرو، پگاہ محرم اَسہِ مگر چاندے درٛاو، ژٔنٛدرے درٛاو، کٔرِہُن رِپلیس، پانس تامے چھُ، کٲنٛسہِ تام چھا؟ قرآن پاکن فرموو، تُہۍ کم چھِو؟ فلا تظلموا فیہن انفسکم، لہذا یہِ کٔرِتھ مہٕ کٔرِو پننٮ۪ن پانن پٮ۪ٹھ، نفسن پٮ۪ٹھ ظُلم۔ لیکن یہِ حُکم گوٚو بعد میں منسوخ۔ یِمن 4 رٮ۪تن ٲس نہٕ تیٚلہِ جہاد کرُن تہٕ قتال کرنُک اجازت۔ پتہٕ کوٚر قرآن پاکن پانے یہِ بیٚکہِ آیتہِ سۭتۍ منسوخ، کیازِ کہِ بعض آیتہِ چھِ بعض آیتن قرآن پاکس منٛز کیٛاہ کران؟ منسوخ۔ یُس زن حُکم اوس گۄڈٕنیتھ، سُہ آو آز یہِ تتھ چھِ ونان أسۍ کرنہٕ، کینسل کرنہٕ۔ کینسلیشن آیہِ تمِچ کرنہٕ، قرآن پاکن کٔر پانے۔ تمیُک اختیار تہِ چھُنہٕ نبیَس آسان کینٛہہ، کٲنٛسہِ بشرس آسان کینٛہہ، کٲنٛسہِ ؤلیَس آسان کینٛہہ، تمیُک اختیار چھُ پانے حضرت اللہ جل مجدہس۔ کتھ آیتہِ کرٕ بہٕ منسوخ؟ اتھ منٛز تہِ چھُ اختلاف، کۭژاہ آیتہِ چھِ اختلٲفی۔ حضرت شاہ ولی اللہ محدث دہلوی علیہ رحمہ چھِ فرمان، 18 آیتہِ چھِ منسوخ۔ قرآن پاکس منٛز چھِ درجہِ، مگر حُکم چھُنہٕ تِہُنٛد وٕنکیٚس چلان۔ تِمو منٛز چھِ یہِ آیت تہِ کہِ لہذا مہٕ کٔرِو اتھ پٮ۪ٹھ ظُلُم، تُہۍ مہٕ کٔرِو قتال کینٛہہ، کیازِ کہِ یِم چھِ تقدس وٲلۍ رٮ۪تھ، یِم ژور مےٚ وٕنۍ گِنٲے تہٕ کاوُنٹ کٔرۍ۔ قرآن پاکن فرمو، لیکن بیٚکہِ آیتہِ سۭتۍ یِم ژور آیتن منٛز قتال کرُن اوس ناجٲیز، حرام یا عدم جواز اوس اوٚتس تام، قرآن پاکن فرمو، وۄنۍ چھُنہٕ یہِ عدم جواز، وۄنۍ ہٮ۪کو جہاد کُنہِ تہِ رٮ۪تہٕ کٔرِتھ۔ ٹھیٖک حظ؟ چلو، البتہ اکھ چیٖز چھُ وُنہِ تہِ ناجٲیز، سُہ کیٛاہ گوٚو؟ حرم مکی، حرم مدنی نہٕ کینٛہہ، حرم مکی یُس زن چھُ حدوٗدِ حرم، حدوٗدِ حرمس منٛز چھُنہٕ وُنہِ تہِ جہاد کرنُک اجازت۔ البتہ نبی علیہ الصلوۃ والسلام آو خٲطرٕ، تِہنٛدِ خٲطرٕ for some time, time being جٲیز کرنہٕ، یِتھ کٔنۍ زن اذا جاء نصر اللہ والفتح منٛز اشارٕ چھُ، یا یِتھے کٔنۍ چھُ انا فتحنا لک فتحا مبیناہس منٛز اشارٕ چھُ۔ تمہِ دۄہ آو پرٹِکیولرلی کینٛژس ٹایمس تام نبی اکرم صلی اللہ تعالیٰ علیہ وسلمن یہِ جہاد کرنہٕ جٲیز، تاکہ یُس زن اسلامٕچ علم چھِ، یہِ گژھِ بُلند اور یہِ گژھِ مکمل پننِس پایہ تکمیلس تام۔ سرحدِ، سوری، یِم زن حدوٗدِ مکہ چھِ، یِم گژھن منور اسلام کہِ بہر سۭتۍ۔ لیکن یہِ آو پتہٕ واپس کرنہٕ۔ یہِ ٲس اہم کتھ علمی اعتبار، یُس زن تۄہہِ ضروٗری چھِ بوزٕنۍ تہِ، انشاءاللہ یی فٲیدٕ امہِ سۭتۍ۔ امہِ پتہٕ چھِ بیٛاکھ اکھ کتھ سمجھٕنۍ یہِ کہِ الحمدللہ، یہِ چھُ سارنٕے پتہٕ محرم الحرام پٮ۪ٹھ چھُ نَیہِ ؤریُک، اسلٲمی ؤری ؤنۍتو، قمری ؤری ؤنۍتو، آغاز گژھان۔ اوترٕ ژاو 1443 ہجری۔ حضرت محمد رسول اللہ صلی اللہ، فداہ نفسی و روحی و جسمی، تِمن پٮ۪ٹھ ٲسِن سون جسم، سون روح، سۄ أچھ فدا۔ تِمن گٔے آز حضرت نبی علیہ الصلوۃ والسلامس 11 ؤری کٔرِو تُہۍ ماینس، 1443 حظ، تتہِ کٔژ روٗدۍ؟ 33؟ 33، 1433 ؤری گٔے حضرت محمد رسول اللہ صلی اللہ علیہ وسلم انتقال گٔمتِس، رحلت فرمٲومتِس۔ یُس یہِ ہجریو کیلنڈر چھُ، مےٚ کوٚر وُنہِ تہِ، چاہے عیسوی ونوا وۄنۍ، کیازِ کہِ زبان زد چھُ عام، زبان زد چھُ عام، ماحولس منٛز چھِ سٲری ونان عیسوی کیلنڈر، عیسوی تہِ ہٮ۪کوس ؤنِتھ، لیکن ذہنس منٛز چھُ یاد تھاوُن، شمسی گوٚو زیادٕ رُت، شمسی ؤری زیادٕ۔ شمسی اگر 2021 چھُ وٕنکیٚس، تہٕ قمری چھُ وٕنکیٚس 1443 ہجری۔ نبی علیہ الصلوۃ والسلامو کوٚر نہٕ یہِ ہجری کیلنڈر پانہٕ قٲیِم کینٛہہ۔ نہ آو نبی صٲبنہِ زمان یہِ ہجری کیلنڈر بناونہٕ۔ اوٚتھس تانۍ ٲسۍ مُسلمان پنُن تٲریٖخ واقعاتو سۭتۍ یاد تھاوان۔ کمہِ سۭتۍ؟ پرٹِکیولر ٲسۍ نہٕ تھاوان یاد کینٛہہ، کُس دۄہ، کُس وار، کِتھ کٔنۍ گوٚو، کیٛاہ گوٚو، البتہ اہتمام ٲسۍ کران۔ عرب وٲلۍ ٲسۍ خصوٗصاً وۄنۍ اتھ سلسلس منٛز پریشان، ییٚلہِ ایمان تہِ آو، اسلام تہِ آو، ہاں، حضرات صحابہ بنے ایمان وٲلۍ۔ ییٚمہِ ساتہٕ زن نبی علیہ الصلوۃ والسلام ٲسۍ، مثال کے طور پر، وُنہِ نبی بننے، تیٖتِس کالس اوس عیسوی کیلنڈر، شمسی کیلنڈر کینٛہہ نتہٕ کینٛہہ حدوٗدن تام چلان، یِم زن مؤرخین علم وٲلۍ ٲسۍ، تِمے ٲسۍ زانان اتھ کیلنڈرس پٮ۪ٹھ۔ عام انسان اوس نہٕ اتھ کیلنڈرس تمہِ آیہِ اہمیت تہِ دِوان کینٛہہ، زانان تہِ اوس نہٕ کینٛہہ، تٔمِس کیٛاہ اوس اتھ کرُن۔ لیکن ییٚمہِ ساتہٕ نبی علیہ الصلوۃ والسلام تشریف اوٚن، تُہۍ وٕچھِو، تُہۍ ہیٚکِو سیرتچہِ کِتاب پانہٕ تہِ پٔرِتھ، تُہۍ وٕچھِو کُنہِ جایہِ ما چھُ امہِ ساتہٕ زٲے کر، نبی علیہ الصلوۃ والسلام مُتعلق کر حظ گٔے تولد، تتہِ آسہِ لیکھِتھ عام الفیل ؤری۔ کیٛاہ آسہِ لیکھِتھ؟ یہِ چھُ مثال، ہو سکتا ہے بیٚیہِ تہِ آسہِ ناو عام الفیل۔ الم تر کیف فعل ربک باصحاب الفیل، یُس زن پس منظر چھُ، اتھ مُتعلق چھُ اختلاف، 30 دۄہ، 40 دۄہ یا 50 دۄہ۔ وۄنۍ تھٲیِو تُہۍ، یُس زن منیمم چھُ، 40 دۄہ برونٛہہ گوٚو اکھ واقعہ نمودار عربس منٛز۔ ابرہہ بادشاہ چھُ یمنہٕ پٮ۪ٹھ یِوان، سُہ چھُ دپان، بہٕ کرن خانہ کعبہ مسمار، نعوذ باللہ۔ یہِ چھُ نبی صٲبنہِ تولد تہٕ زٮ۪نہٕ برونٛہہ 40 دۄہ یا 50 دۄہ گژھان۔ لہذا ییٚلہِ وۄنۍ مورخیٖنن چھُ ونُن کہِ نبی صٲب کر زٲے، کر گٔے تولُد، یا چھُ تِمن انُن وۄنۍ یہِ عیسوی تہٕ شمسی کیلنڈر انُن، تہٕ کران چھُ تِم 571 عیسوی منٛز ہسا زٲے محمد رسول اللہ۔ یا چھِ ونان تِم عام الفیل، یُس زال فیل والا واقعہ، ہاتھی والا، الم تر کیف فعل ربک باصحاب الفیل والا واقعہ پیش آیا مکۃ المکرمہ میں، تمے ؤری گٔے محمد رسول اللہ تولد۔ یہِ چھُنہٕ مےٚ وٕنکیٚس عرض کرُن۔ اگے چلو، مگر چوٗنٛکہِ ییٚمہِ ساتہٕ وۄنۍ یہِ نبی علیہ الصلوۃ والسلام پلان چھِ، بڑان چھِ، رفتہ رفتہ 40 وٲنٛسہِ منٛز، وۄنۍ 40 وٲنٛسہِ منٛز گٔے نبی اکرم صلی اللہ تعالیٰ علیہ وسلم نبوت عطا۔ ییٚتہِ پٮ۪ٹھ گوٚو مُسلمانو، کیٛازِکہِ کینٛہہ نتہٕ کینٛہہ بنے مُسلمان، رفتہ رفتہ ہی صحیح، لوٚت لوٚتُے صحیح۔ 40 پٮ۪ٹھ کوٚر کیلنڈر تِمو پنُن اکھ پرٹِکیوٗلر نہٕ کینٛہہ، لیکن اکھ یاد دہٲنی موٗجوٗب، یہِ ہسا گوٚو سنہ نبوی۔ یا کیٛاہ گوٚو؟ سنہ نبوی۔ 40 ؤری ییٚمہِ دۄہ نبی علیہ الصلوۃ والسلامس نبوت آیہِ عطا کرنہٕ، اتھ تھووُکھ ناو سن گۄڈنیُک نبوی، یکم نبوی، ایک نبوی۔ ییٖتِس کالس روٗد یِہوٚے کیلنڈر جٲری۔ کیٛاہ روٗد؟ یہِ روٗد کیٛاہ؟ یہِ روٗد یہِ کیلنڈر مشہوٗر کِتابن منٛز اصل میں نبی اکرم صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِ انتقالس تام۔ لیکن ییٚمہِ ساتہٕ ہجرت کٔر، ہجرت پتہٕ بدلیو بیٛاکھ کیلنڈر۔ لیکن یہِ کیلنڈر چھُنہٕ نبی صٲبو پانہٕ بنوومُت کینٛہہ، نبی اکرم صلی اللہ علیہ وسلم زمانہٕ گژھان کینٛہہ، اتھ پٮ۪ٹھ چھُ اجماع گژھان خلیفہ دوم حضرت امیر المومنین عمر ابن خطاب رضی اللہ عنہ زمانہٕ۔ عمر بن خطاب رضی اللہ تعالیٰ عنہ سۭتۍ چھِ بٔڑۍ بٔڑۍ صحابہ، یا امیر المومنین، سون یہِ کیلنڈر، واریاہ چھِ پنٕنۍ پنٕنۍ کیلنڈر تھاوان یاد، تِہُنٛد واقعات، تِہُنٛد تٲریٖخ تھاوُن چھُ آسان گژھان۔ قرآن پاکن چھُ ڈِکلیئر کٔرمٕتۍ یہِ 12 رٮ۪تھ چھُ، مگر یتھ کیلنڈرس چھُ اَسہِ گڑبڑ وۄنۍ، أسۍ کرہاو کُنہِ پٮ۪ٹھ اتفاقا۔ خیر، مےٚ چھُنہٕ سُہ سورُے پس منظر عرض کرُن کینٛہہ۔ صحابہ دِژ پنٕنۍ راے، عمر فاروقن تہِ دیُن نہٕ کُنُے زوٚن ڈیسِجن کینٛہہ، شوٗرٕچ راے نِیِکھ اور پانن یِمن یُس زن اکھ شورا ٲس، نظام اوس، بٔڑۍ بٔڑۍ کبار صحابہ ٲسۍ موٗجوٗد، یِمن ہٕنٛز راے نِیِکھ، مُتفق گٔے۔ وۄنۍ ہسا گوٚو سون کیلنڈر روزِ، واریاہ راے آیہِ اتھ منٛز تہِ، مگر بہتریٖن راے یۄس یِمو پسند کٔر، فرمووُکھ سون کیلنڈر روزِ تمہِ ؤری پٮ۪ٹھٕ، ییٚمہِ ؤری پٮ۪ٹھ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم کٔر ہجرت۔ کیازِ کہِ ہجرت پتہٕ آو اسلامس اکھ انقلاب اکھ، اور ہجرت نبی علیہ الصلوۃ والسلام ٲس اکھ اہم تریٖن چیٖز۔ احادیث مبارکن فرمو، من ہاجر الی اللہ ورسولہ، ییٚمۍ ہجرت کٔر خداے تہٕ خداے سٕنٛدِس رسوٗلس خٲطرٕ، تٕہٕنٛدۍ تمام گناہ معاف۔ اور ہجرتس متعلق فرمو نبی علیہ الصلوۃ والسلام پانے، اور واریاہن صحابہ کوٚر عرض، اشکال اوس کھا یا وضاحت ٲس کھا نبی صٲبس نِش رٹٕنۍ، صحاح ستہس منٛز تہِ روایت موٗجوٗد، اور بٔڑۍ بٔڑۍ صحابہ تہِ عرض کران، یا أسۍ تیٖتِس کالس تِم دایرے ایٖمانس منٛز یِنَے، پتہٕ ٲسۍ دپان، مثال کے طور پر واقعاتن منٛز چھُ آمُت، اکھ صحابی چھُ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، اسلام تہِ انہٕ بہٕ، چلو امہِ پتہٕ کرٕ بہٕ ہجرت تہِ، مگر مےٚ کیٛاہ ترِ معاوضہٕ؟ یِم ٲسۍ صحابہ، یِمن اوس ایٖمانُک جوش، اسلامُک جوش، اعمالن ہُنٛد جذبہٕ۔ یِم ٲسۍ نہٕ سٲنۍ پٲٹھۍ ٹھنڈٕ گژھان کینٛہہ، راتھ پوٚرُکھ تہجد، راتھ پٔرٕکھ نماز، آز چھُنہٕ کِہیٖنۍ، نعوذ باللہ۔ بیٚیہِ ٲسۍ یِم کران اسلامس ہر اعتبار دفاع۔ نبی علیہ السلام فرمو، ہاں، کیسے عقل مند آدمی ہو تم، کیازِ کہِ سُہ چھُکھ نہ سمجھنے، ییٚمۍ اسلام اوٚن، تمام گناہ معاف، ییٚمۍ ہجرت کٔر، تمام گناہ معاف۔ خیر، عرض چھُ مےٚ یُتُے کرُن، حضرت امیر المومنین عمر ابن خطاب رضی اللہ عنہ دور خلافتس منٛز گوٚو اتفاق، اجماع صحابہ، سون کیلنڈر روزِ وۄنۍ ہجری کیلنڈر اور یہِ شمار کرنہٕ تمہِ ؤری پٮ۪ٹھٕ، ییٚمہِ ؤری محمد رسول اللہ کوٚر، صلی اللہ علیہ وسلم کوٚر ہجرت۔ ییٚمہِ ؤری ہجرت کٔرٕکھ، سُہ اوس زندگی ہُنٛد، نبی علیہ الصلوۃ والسلام حیات طیبہُک 53ہِم ؤری، تتھ کوٚرُکھ ڈِکلیئر، سُہ گوٚو سن یکم ہجری۔ لہذا وٕنکیٚس چھِ اَسہِ 1433، یہِ کوٚرُم تُہنٛدِس خدمتس منٛز عرض تھوڑا بہت کہِ تۄہہِ تہِ گژھِ اَمہِ نِش واقفیت کہِ کِتھ کٔنۍ چھُ کیلنڈر ہجری آمُت وجوٗدس منٛز، وجوٗد پذیٖر کِتھ کٔنۍ چھُ گوٚمُت۔ آگے چلیے گا۔ وۄنۍ ییٚلہِ وٕنکیٚس چھُ اَمہِ پتہٕ ترٛیٚیِم کتھ چھِ اَسہِ خٲطرٕ، ہر ؤری چھُ ؤری بدلان۔ کتھ چھےٚ صحیح، ہر ؤری چھُ ؤری بدلان، چاہے وۄنۍ عیسوی ٲسۍتن، شمسی ٲسۍتن، یا ٲسۍتن سون ہجری کیلنڈر، قمری ٲسۍتن، یہِ تہِ چھُ تبدیٖل گژھان۔ مگر اتھ منٛز چھِ کینٛہہ واقعات تہِ نموٗدار گژھان۔ أکِس عام جنرل انسانس چھُ امہِ خٲطرٕ، أمِس خٲطرٕ اکھ سبق اکھ یہِ کہِ اے شخص، ژےٚ پٮ۪ٹھ گوٚو انقلابا، انقلابات زندگی یس منٛز آو اکھ انقلاب نوٚو کہِ نوٚو ؤری ژاو۔ ژٕ اوسُکھ اوٚتس تام 60 وُہُر، وۄنۍ گوٚکھ ژٕ 61 وُہُر۔ ژٕ اوسُکھ 40، وۄنۍ گوٚکھ 41۔ ژٕ اوسُکھ 20، وۄنۍ گوٚکھ 21۔ وغیرہ وغیرہ، یِم تہِ الفاظ ہیٚکن ٲسِتھ۔ کہِ خیر، ہٮ۪کو ؤنِتھ کینٛہہ تہِ۔ تہٕ خیر، یُتُے چھُ عرض کرُن مےٚ، سانہِ خٲطرٕ چھُ ہر ؤری ؤری بدلان۔ اسلامی کیلنڈر ٲسۍتن، قمری کیلنڈر ٲسۍتن، یا ٲسۍتن سُہ شمسی ؤری کیلنڈر، یہِ چھُ تبدیل گژھان، باقٕے تھٲیِو توجہ تُہۍ۔ امہِ خٲطرٕ چھُ ساروی کھۄتہٕ گۄڈٕنیتھ اکھ چیٖز شریعت کہِ طرفہٕ اسہِ تقاضہٕ یِوان، شریعت کہِ طرفہٕ لاگوٗ سپدان یا شریعت یژھان مطالبہٕ کران، سُہ کیٛاہ گوٚو؟ او انسانا، او شریعت کہِ مکلف انسانا، چاہے بچی چھا یا بچہ چھا، چاہے لۄکُٹ چھا یا بوٚڑ چھا، لۄکُٹ میٖنٕز ییٚتھس 15 ؤری ایبو یا 15 ؤری بِلو نہٕ کینٛہہ، 15 وُہُر کم سے کم، ژےٚ چھُے شریعت کہِ طرفہٕ وۄنۍ انقلاب دۄہ کھۄتہٕ دۄہ یِوان۔ چانیو زندگی منٛز چھُ اکھ اکھ ؤری کھسان، اکھ اکھ ؤری کھسان، ظٲہری دُنیاہس منٛز چھُ کھسان یہِ، مگر ژٕ ہےٚ وۄنۍ یتھ محرم الحرامس منٛز خصوٗصاً پننہِ زندگی سام، ژےٚ کیٛاہ کوٚرُتھ اوٚتھس تام، ژےٚ کیٛاہ ووٚٹُتھ؟ یا ہول لایفہِ دِ ژٕ سام، یا دِ کم سے کم اتھ ؤریس سام۔ اگر ؤری ٹُو ؤری سام ہے انسان، اگر پرُس محرم الحرام ژاو، اتھس أکۍ انسانن سام ہیوٚت زندگی۔ بہٕ کتہِ اوسُس پرُس یِمن دۄہن؟ یُس کیٛاہ چھُس، یُہُس کتہِ چھُس بہٕ؟ حقوق اللہ، حقوق العباد کۭتیاہ گژھن میانہِ طرفہٕ ادا؟ رۄب سٕنٛدۍ حق کۭتیاہ گژھن ادا؟ بندن ہٕنٛدۍ حقوق کۭتیاہ گژھن ادا؟ رۄب سٕنٛدۍ حقوق کۭتیاہ گژھن خدا نخواستہ میانہِ زندگی منٛز پامال؟ حقوق العباد، بندن ہٕنٛدۍ حقوق کۭتیاہ گژھن میٲنۍ پامال؟ یہِ چھُ ضروٗری أکِس انسانس یتھ محرم کِس رٮ۪تس منٛز، اگر گۄڈٕنِکِس تٲریٖخس تام تۄہہِ تہٕ مےٚ منٛز وُنیُک تام کٲنٛسہِ سوٗنٛچ نہٕ یہِ کینٛہہ، میانہِ طرفہٕ چھِ یہِ گُزٲرِش، میون چھُ التماس تۄہہِ، رِکویسٹ، سۄ گٔے یہِ کہِ محرم یُتھُے نیران نیران آسہِ یا محرم نیرنہٕ برونٛہہ ہٮ۪مو أسۍ پننہِ زندگی سام۔ او انسانا، او میانہِ پانا، 60 ہو گوکھ، 70 ہو گوکھ، 40 ہو گوکھ، 20 ہو گوکھ، دۄہ کھۄتہٕ دۄہ چھِ چانہِ زندگی دُنیاہس منٛز کھسان، بُجرس کُن چھُ لاوان، جوٲنی کُن چھُکھ لاوان، مگر ژٕ چھُکھ اصل مےٚ رۄب سٕنٛدِس بارگاہس منٛز وسان، چٲنۍ زندگی چھِ قریب الی المرگ، قریب موتس گژھان۔ لہذا گرِ چھِ توٚملہٕ بُہٕرۍ، گرِ چھِ سبزی بُہٕرۍ، گرِ چھِ ٲلوٕ بُہٕرۍ، دۄہے چھِ موج کڑان رنان، خاندارِنۍ کڑان رنان۔ اکھ وقت چھُ یِنہٕ وول، رٮ۪تہِ بعد، دۄیہِ رٮ۪تہِ وول، اتہِ روزِ نہٕ توٚملہٕ پھوٚل۔ یِتھے کٔنۍ چھےٚ سانہِ زندگی۔ سٲنۍ زندگی چھِ بظٲہِر کیٛاہ باسان، کیٛاہ چھِ پروان کھسان۔ بہٕ اوسُس راتھ لڑک پن، وۄنۍ چھُ بچپن، وۄنۍ گوٚو لڑک پن، پتہٕ گوٚو نوجوٲنی، پتہٕ گٔے جوٲنی، پتہٕ گوٚو بُجر یا خاندر واندر، پتہٕ گوٚو سیٹل کرٕنۍ تِم بچہِ، پتہٕ گوٚوس بہٕ بُڈٕ، پتہٕ گوٚوس یہِ حظ یہِ صحیح بُڈٕ تہٕ پتہٕ مرٕ۔ یہِ چھُ دُنیہُک پروسیس اکھ۔ لیکن حقیقی معناہس منٛز چھُس بہٕ دراصل تتھ أکِس فِکس ڈیٹس کُن گژھان۔ پنٕنۍ زندگی چھِ میٲنۍ دقیلن احادیث مبارکن منٛز چھُ آمُت یِتھے کٔنۍ، دراصل چھِ میٲنۍ زندگی تُکنُے گژھان، یُکُن زن مےٚ رۄبہٕ سۭتۍ ملاقات کرُن چھُ۔ اور اکھ دۄہ آسہِ میانہِ زندگی منٛز، آسہِ نہٕ دۄہ کٕہٕنۍ باقٕے، صرف آسن گھنٹہٕ باقٕے۔ اکھ دۄہ یی، تتھ منٛز آسن نہٕ تِم گھنٹہٕ تہِ باقٕے کینٛہہ، مِنٹ آسن، اور مِنٹ آسن for some minutes، few minutes، پتہٕ گژھن تِم فیو مِنٹس تہِ ختم، پتہٕ روزن سیکنڈ، سیکنڈ تہِ گژھن ختم، تہٕ ہِروار کِنۍ نیرِ میون روح، چاہے بہٕ کتھ حالتس منٛز تہِ آسہٕ، رۄب کرِ نہٕ تمہِ ساتہٕ پرواے۔ رۄب چھُنہٕ یہِ پرواے کران، یہِ چھُ عٲلِم، بہٕ مارن نہٕ کینٛہہ، یہِ چھُ انبیاء نبی، یہِ کرن نہٕ بہٕ انتقال کرن کینٛہہ۔ اکھ گوٚو پنُن سٹیٹس، درجہِ، ہاینیس، وہ الگ ہے، لیکن قدرت کاملہ کیا چھِ؟ وہ جب اس کی قضا آ جائے، جب اس کا وقت آ جائے، جب اس کا وقت پورا ہو جائے، ییٚلہِ پوٗرٕ گژھِ، أمِس کرٕ بہٕ اختتام زندگی منٛز۔ خیر، مےٚ چھُنہٕ کتھ پننہِ طوٗل دیُن کینٛہہ، کیٛازِکہِ مےٚ چھِ اکھ زٕ کتھٕ بیٚیہِ تہِ کرنہِ عرض۔ سۄ گٔے یہِ کہِ سانہِ زندگی چھُ دوستو، عزیزو، دۄہ کھۄتہٕ دۄہ یتھ دُنیٲوی حساب و کتابس منٛز کھسان زندگی، مگر اصل چھِ أسۍ زندگی موتس سۭتۍ قریب گژھان۔ میٲنۍ نوکری، آز چھِ 50 وُہُر، بہٕ 60س منٛز گژھٕ بہٕ اوور ایج، یا سوری، بہٕ گژھٕ وۄنۍ نوکری نِش برطرف، مےٚ مۄکلہِ نوکری، 40 ؤرین منٛز گژھٕ بہٕ اوور ایج۔ بہٕ چھُس نا سمجھان یہِ، بہٕ کوٚرُس گورمنٹن اوور ایج، 60س منٛز کوٚر بہٕ گورمنٹن مُلازمت نِش وۄنۍ نٮ۪بر، اور امہِ پتہٕ کیٛاہ یی وۄنۍ مےٚ میسیج ہا؟ حالانکہ احادیث مبارکن منٛز ما فرمووُکھ کہِ امہِ برونٛہہ ٲسٕے ژےٚ میسیج آمژٕ، ژےٚ اوسُے بُڈٕ وال گوٚمُت، یہِ بُڈٕ وال اوسُے ژےٚ اکھ میسیج اکھ۔ ژےٚ ٲسٕے یِمن اعضاہن، پٹھن، یِم مسلز یا یِم جوینٹس، یِم ٲسی تھکان، یِمن ٲسی دگ کران، یہِ اوس سانہِ طرفہٕ اکھ انڈیکیشن۔ وہ بیٛاکھ سوال، عقل مند کرِ امہِ تلہٕ اکھ سبق حٲصِل، اور بیوقوف کے لیے کوئی سبق ہی نہیں۔ بیوقوف کے لیے تو کوئی پوٗرٕ قرآن چھُنہٕ تٔمِس خٲطرٕ سبق۔ ہاں؟ وۄنۍ چھِ أسۍ خانس خٲطرٕ یہِ مثال تھٲومٕژ کہِ تٔمِس دوٚپُکھ قبرستانس منٛز یی نماز کینٛہہ، ورنہ ہول سارنٕے ہٕنٛز مثال چھِ یِہوٚے، أکِس انسانس دوٚپُکھ قبرستانس منٛز یی نہٕ نماز کینٛہہ، سُہ دَپہِ وَلہٕ بہٕ ہاوَے نماز یِیہ کینٛہہ نہ پرِ۔ تو اس کو کیا کہو گے؟ اس کے لیے قرآن ناکافی، احادیث ناکافی، بزرگوں کے اقوال ناکافی۔ خیر، سٲری ہٮ۪مو سام پننہِ زندگی۔ میٲنۍ زندگی چھِ موتس قریب گژھان۔ اکھ ؤری واتہِ، مےٚ آسن نہٕ ؤری تہِ پوٗرٕ پتہٕ میانہِ زندگی منٛز، اور سُہ آسہِ مگر معلوم، سُہ آسہِ نہٕ معلوم کینٛہہ۔ پتہٕ دپن لُکھ، ہے، راتھ تام ہسا اوس خۄجہِ صٲب، مولوی صٲب، امیر صٲب، غریب صٲب، رُت انسان، بُرٕ انسان۔ خیر، ہر اکھ انسان کرِ پنُن پنُن نظریہ قٲیِم، لیکن حقیقی معنس منٛز چھُ یی پاے کہِ بہٕ کیُتھ چھُس، سُہ چھُ مے پاے۔ لہذا حقوق اللہ، رۄب سٕنٛدۍ حق کرو ادا، نمازن کُن یِمو، روزٕ ما قضا، وۄنۍ کرو قضا۔ ہاں، وَلہٕ حظ پگاہ کر، جوانو چھُ دوٚپمُت ؤلِو پگاہ کرو۔ ہاں، بے غسل بیٚہوان جوان، اس سے المیہ کیا ہوگا؟ تِہنٛدٮ۪ن گرن منٛز چھِ لعنت گژھان۔ جو جوان دو دو دن، تین تین دن نہائے نہیں، اس کی زندگی میں شیطان نہیں اور کون ہے؟ تُہنٛدِ زندگی منٛز کتہِ گوٚو خدا؟ تُہنٛزِ زندگی منٛز کتہِ گوٚو نبی؟ ییٚمِس بالغ لڑکس پاے چھُ غسل گوٚو واجب، پتہٕ تہِ بیوٗٹھ یِتھِ ٹیمپریچرس منٛز تہِ۔ چلو سردی منٛز ونو 2، 3 گٲنٛٹہٕ، 4 گٲنٛٹہٕ، 5 گٲنٛٹہٕ چھُ تھوڑا بہت سمجھس یِوان کہِ یہِ بیوٗٹھ بے غسل، لیکن اچھا خاصا ہٹا کٹا انسان چھُ آز گرمی ہٕنٛدٮ۪ن اوقاتن منٛز تہِ مٕکٕرۍ پلو لٲگِتھ بِہِتھ، مٕکُر جسم بِہِتھ۔ حالانکہ نبی علیہ الصلوۃ والسلام فرمو، سُہ گرٕ یتھ منٛز جنوبی چھُ، بے غسل چھُ، اس میں ملائکہ رحمت داخل نہیں ہوتے۔ تتھ منٛز چھُ رحمتُک فرشتہٕ اژان۔ أمِس جوانس چھُنا وٕچھُن، گوٚو مےٚ چھُ شیطان بنوومُت پنُن گرٕ، مےٚ چھُ پنُن جسم بنوومُت شیطان سُنٛد خوراک۔ شیطان چھُ، حالانکہ احادیثن منٛز چھُ ثٲبت، یہِ ہٮ۪کا بہٕ یہِ چیٖز سمجھٲوِتھ تۄہہِ کِنہٕ نہ، واللہ اعلم۔ قرآن احادیثن منٛز چھُ آمُت، اگر کانٛہہ انسان گرٕ ییٚمہِ ساتہٕ اینٹری کران چھُ، اینٹر گژھان چھُ، اگر امہِ ساتہٕ یہِ شیطانِ مردوٗدس نِش تہٕ بیٚیہِ مسنوٗن دُعاہن ہُنٛد اہتمام کرِ نہٕ کینٛہہ، شیطان چھُ أمِس سۭتۍ اژان۔ اور بتہٕ چھُ عموٗماً گرٕ پتے کھٮ۪وان صُبحن یا شامس، پتہٕ ییٚلہِ خوراک لاگان کھیوٚن چھُ، توجہ تھٲیِو، ییٚلہِ خوراک لاگان چھُ کھیوٚن، اگر خوراک لاگان کھٮ۪وان، خوراک یُتھُے کھیوٚن لاگُن، اگر امہِ ساتہٕ تہِ شیطانس نِش پناہ موٚنگُن نہٕ کینٛہہ، اعوذ باللہ من الشیطان الرجیم پوٚرُن نہٕ کینٛہہ، بسم اللہ پوٚرُن نہٕ کینٛہہ، ساری، بسم اللہ پوٚرُن نہٕ کینٛہہ، احادیث میں آیا ہے کہ شیطان چھُ اتھ کھٮ۪نس منٛز شریٖک گژھان۔ نبی علیہ الصلوۃ والسلامو فرمو، سُہ کِتھ کٔنۍ چھُ خیر دٲخِل چھُ گژھان۔ امہِ پتہٕ چھُ دوٚیِم چیٖز، لہذا گُزٲرِش یِہوٚے، پننہِ زندگی ہٮ۪مو سام، جوان تہِ ہٮ۪ن سام، بُزرگ تہِ ہٮ۪ن سام۔ دُنیا کرو دُنیا، دُنیا کم، عقبیٰ عقبیٰ کرو زیادٕ۔ خداے روزِ رٲضۍ، محمد رسول اللہ صلی اللہ علیہ وسلم روزِ رٲضۍ، أسۍ گژھو کامیاب۔ دوٚیِم چیٖز، یتھ محرم الحرام کِس رٮ۪تس مُتعلق چھُ عام فہم۔ اکھ گوٚو، راتھ گوٚو اکھ واقعہ، یُس زن 10 محرم الحرامس پٮ۪ٹھ المیہ سانحہ اور تیُتھ واقعہ یُس نہٕ زٔمیٖنن تہِ وُچھ زانٛہہ، آسمانن تہِ وُچھ کینٛہہ۔ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ نواس اور کورِ ہٕنٛدۍ نیٚچوۍ ٲسۍ شہیٖد کرنہٕ کربلا کِس مٲدانس منٛز سن 61 ہجری منٛز، نبی صٲبنہِ انتقال بعد 51 ؤری بعد۔ یہِ چھُ اکھ الگ پہلو، الگ ٹاپک، مفصل بحث۔ اتھ پٮ۪ٹھ ہٮ۪کہٕ نہٕ بہٕ 30 منٹن منٛز یا 25 منٹن منٛز تُہنٛدِس ذہنن نہ کٲنٛسہِ یہِ حظ یہِ کانٛہہ پوٗرٕ تشریح کٔرِتھ اور نہ ہٮ۪کہٕ بہٕ واقعے پوٗرٕ کٔرِتھ عرض۔ لیکن امہِ ورٲے چھُ اکھ چیٖز یتھ محرم الحرام کِس أتھۍ رِلیٹڈ کہِ شاید چھُ حضرت حسین رضی اللہ تعالیٰ عنہ آمٕتۍ شہیٖد کرنہٕ۔ یہِ بوٗزِو تُہۍ غور سان۔ شہیٖد آیہِ حضرت حسین رضی اللہ تعالیٰ عنہ کرنہٕ۔ واریاہ حضرات چھِ سمجھان یہِ کہِ یتھ محرمس چھِ یا خصوٗصاً یتھ 10مِس تٲریٖخس چھِ شاید امے موٗجوٗب فضیلت یا افضلیت۔ غلط۔ بڑٕ نرمی سان چھُ یہِ سمجھُن۔ یہِ چھُ غلط۔ وجہ، محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، مسلمس منٛز روایت موجود، بخاری منٛز روایت موجود، ترمذی منٛز روایت موجود، ابن ماجہس منٛز روایت موجود، تھوڑا سا مضموٗنس منٛز یہِ حظ یہِ رد و بدل اور الفاظُک تغیر و تبدیل، چینجنگ۔ لیکن تمام روایتن ہُنٛد خلاصہٕ چھُ، یِمن دۄہن ٲس فضیلت، محرمس ٲس فضیلت، 10 محرم الحرام یوم العاشوراء، اتھ ٲس فضیلت پتہٕ زمان پٮ۪ٹھے انبیاء سابقینن پٮ۪ٹھ چلان۔ حضرت ابن جصاص علیہ رحمہ، بٔڑۍ بارٕ کبار محدثین، تِم چھِ فرماوان پننِس علوم القرآنس اندر، تِہنٛز کتاب چھِ، تِم چھِ فرماوان، حضرت علامہ ابن جصاص علیہ رحمہ، یِمن ژورن، سوری، یتھ رٮ۪تس یا خصوٗصاً یِمن ایامن یۄس زن فضیلت، عظمت چھِ، یہِ ہسا چھُ اتفٲقی طور پٲٹھۍ انبیاء سابقینن نِش ثٲبت۔ لہذا مےٚ چھُ تُہُنٛد اکھ تھوڑا بہت شوٚش کرُن ذہنس منٛز، کٲنٛسہِ ما آسہِ یا آسہِ نہٕ کینٛہہ، کہِ یتھ دۄہس، رات کِس، اوترٕ کِس، ساری راتھٕے اوس 10 محرم، اتھ فضیلت، یہِ چھَنہٕ اتھ فضیلت امہِ موٗجوٗب کینٛہہ کہِ اتھ دِژ حضرت حسین رضی اللہ تعالیٰ عنہ امہِ دۄہ شہادت، نہیں۔ بلکہ بہٕ ونہٕ یِتھ کٔنۍ، حضرت حسین سُنٛد امہِ دۄہ شہیٖد گژھُن رضی اللہ تعالیٰ عنہ سُنٛد، یہِ چھُ حضرت حسین سُنٛد امہِ دۄہ اللہ تعالیٰ سُنٛد نظامس منٛز کیٛاہ تقدس بڑاوان، بجر بڑاوان، سٹیٹس بڑاوان اور تُہُنٛد درجہٕ بڑاوان کہِ رۄبن کوٚر انتخاب أمِس عالی شخصس خٲطرٕ سُہ دۄہ یُس زن گۄڈٕنیتھٕے اوس معظم، یُس زن گۄڈٕنیتھٕے اوس محترم۔ مسلم روایت موجود، ابن عباس چھُ روایت کران، عبداللہ بن عباس چھُ فرماوان، ییٚمہِ ساتہٕ نبی صٲب آے مدینہ المنورہ، تِمو وٕچھ أسۍ تھوڑا تھاوان، سوری، تھوڑا کیٛاہ، تِمو وٕچھ أسۍ روزٕ تھاوان، تِمو کوٚر عرض۔ یہِ چھُنہٕ عبداللہ بن عباس سٕنٛز روایت کینٛہہ، سۄ کرٕ بہٕ اَمہِ پتہٕ عرض۔ آمُت چھُ کہِ ییٚمہِ ساتہٕ مدینہ المنورہ آے، أسۍ وٕچھ تِمو، یعنی مدینہ المنورٕکۍ لُکھ، یہوٗد خصوٗصاً، تِمو وٕچھ 10مہِ تٲریٖخ أسۍ روزٕ تھاوان۔ حضرت نبی علیہ الصلوۃ والسلام کوٚر استفسار، پرٛژھُکھ، یہِ کیٛاہ دٔلیٖل، تُہۍ کیٛازِ روزٕ تھاوان؟ نبی علیہ الصلوۃ والسلام آو جواب وننہٕ، اَمہِ دۄہ چھِ یہوٗد تھاوان پٔرٹِکیوٗلر اَمہِ دۄہ روزٕ، کیٛازِکہِ تِم چھِ بوٚڑ دۄہ مناوان اَتھ۔ وجہ، تِمن چھُ اللہ تعالیٰ ہن اَمیو دۄہ دِژمٕژ آزٲدی از عذابِ فرعون۔ فرعون آو اَمے دۄہ غرق آب کرنہٕ۔ لہذا ییٚلہِ فرعون آو غرق آب کرنہٕ، یِمو تھوٚو یہِ دۄہ موٗجوٗد، دوٚپُکھ، یہِ گوٚو بوٚڑ دۄہ، اَمہِ دۄہ چھِ وۄنۍ یِم رۄب سٕنٛدِس بارگاہَس منٛز شُکران موٗجوٗب روزٕ تھاوان۔ نبی علیہ الصلوۃ والسلام سُنٛد جواب بوٗزِو۔ نبی علیہ الصلوۃ والسلام فرمووُکھ، پھر تو میں نبی بھائی ہوں حضرت موسیٰ کا۔ موسیٰ علیہ السلام تہٕ بہٕ چھِ تیٚلہِ نبی بٲے پانہٕ ؤنۍ، تہٕ لہذا بہٕ چھُس زیادٕ حق تھاوان کہِ میں بھی روزہ رکھوں۔ وۄنۍ کرٕ بہٕ عبداللہ بن عباس سٕنٛز روایت موٗجوٗد۔ یہِ چھُ تقریباً میٲنِس گُمان مُطٲبِق سن 10 ہجری چہِ روایت۔ کیٛازِ وَلہٕ بہٕ وَنہو۔ مسلمس منٛز چھِ روایت، نبی علیہ الصلوۃ والسلامس کوٚر اکھ موقعس پٮ۪ٹھ وۄنۍ عبداللہ بن عباسن، یہِ اوس پِتُر بوے، یا رسول اللہ، أسۍ حظ چھِ وۄنۍ تھاوان روزٕ 10 أسۍ تہِ، مگر امہِ دۄہ حظ چھِ آلریڈی کم تھاوان روزٕ؟ یہوٗد۔ گوٚو، اور ہپٲرۍ حظ چھُو تۄہہِ کوٚرمُت مشابہت یہوٗدن نِش کرنس ممانعت۔ کیٛاہ مشابہت ٲسۍزیو نہٕ، سِملرٹی ٲسۍزیو نہٕ اختیار کران یہوٗد، نصارا تہٕ مشرکیٖنن سۭتۍ؟ مگر یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ تہِ حظ تھاوان روزٕ 10مہِ، تِم تہِ تھاوان 10مہِ۔ ما بہ الامتیاز؟ کیٛاہ مطلب؟ What is difference between اَسہِ تہٕ تِمن؟ تیٚلہِ کیٛاہ روٗز وۄنۍ فرق؟ ہپٲرۍ چھُو تۄہہِ تشابہ، مشابہت، سِملرٹی کوٚرمُت، قلع قمع اور منع کوٚرمُت۔ حضرت نبی علیہ الصلوۃ والسلام سُنٛد جواب بوٗزِو، فرموس، اے عبداللہ بن عباس، اے عبداللہ، اگلے سال انشاءاللہ میں 9 تاریخ کو روزہ رکھوں گا، اس کے ساتھ 10 کے ساتھ۔ لیکن کاہ ہجری اوس یِنَے، سوری، یِنَے نہٕ کینٛہہ، آمُت، مگر یِم دۄہ ٲسۍ نہٕ محرم الحرامٕکۍ آمٕتۍ وُنہِ، کیٛازِکہِ محرم پٮ۪ٹھ چھُ گژھان تیٚلہِ بیٛاکھ ؤری سٹارٹ۔ اور نبی علیہ الصلوۃ والسلام گٔے ربیع الاول کِسٕے رٮ۪تس منٛز انتقال۔ فرمان چھُ عبداللہ بن عباس، موقعہٕ آو نہٕ نبیَس اَمہِ دۄہ روزٕ تھاونُک، لیکن نبی علیہ الصلوۃ والسلام سُنٛد پنٕنۍ چاہت، پنٕنۍ یہِ حظ یہِ قول، یہِ ارشاد کہ اگلے سال 9 تاریخ کو بھی روزہ رکھوں گا۔ کیٛازِ أسۍ کرو کمن؟ یہوٗدن سۭتۍ مخالفت، أسۍ کرو نہٕ تِہنٛدِس طریٖقس یہِ حظ یہِ موافقت کینٛہہ، أسۍ کرو مخالفت۔ وٕنکیٚس جوانن میٲنۍ اکھ گُزٲرِش اکھ، ٹایم گوٚو وۄنۍ، میٲنٮ۪ن جوانن اکھ گُزٲرِش، باین سارنٕے، زیُٹھ ٲسِتھ یا کوٗس ٲسِتھ، ییٚمِس یہِ بہٕ وٲنٛسہِ آسہٕ، سُہ سمجھِ تمہِ اعتبار۔ ذرا کٔرِو تُہۍ تھوڑا توقف، ویٹ، سمجھو، سوٗنٛچِو، تھوڑا کٔرِو پننِس پانس پٮ۪ٹھ غور۔ نبی صٲب کیٛاہ ٲسۍ تھاوان 10 تٲریٖخ روزٕ؟ روزٕ چھا عبادت کِنہٕ یہِ چھَنہٕ عبادت؟ ٹھیٖک، عبادت۔ روزٕ چھِ عبادت۔ رۄبس خٲطرٕ گژھِ آسٕنۍ، یہِ چھِ عبادت۔ اور نبی صٲب آسن یہِ خۄدایس خٲطرٕ کران، تِم ما آسن سٲنۍ پٲٹھۍ، ہاں، نماز پرو تہٕ یہِ گٔے مولوی صٲبس خٲطرٕ، کۄکر پوٗت مارو، یہِ گوٚو فقیٖرس خٲطرٕ۔ یعنی اَسہِ چھُنہ ہاوُن واوُن زیادَے پہم، أسۍ چھِ ریاکٲری زیادٕ کران۔ نبیَس تہِ چھِ ریا تہٕ ایسا ہو ہی نہیں سکتا۔ ییٚلہِ نبی صٲب آسان عبادت کران، روزٕ تھاوان 10، پتہٕ چھِ کران نبی علیہ الصلوۃ والسلام عبداللہ بن عباس سٕنٛدِس وننس پٮ۪ٹھ مخالفتُک اعلان، أسۍ تھاوو اگلے سال أنٛدۍ ؤریہِ 9 تٲریٖخ تہِ روزٕ۔ گوٚو تُہۍ ؤنۍتو مخالفت کتھ منٛز چھِ کران؟ عبادتس منٛز۔ ییٚلہِ وۄنۍ گۄڈٕنیتھٕے کانٛہہ چیٖز آسہِ ناجٲیز، یا آسہِ یہِ پٔرٹِکیوٗلر مُسلمانن ہُنٛد کانٛہہ طریٖقہٕ، یا آسہِ یہوٗدن ہُنٛد، نصارانن ہُنٛد، مُشرِکن ہُنٛد، تتھ منٛز کوٗتاہ چھُ أکِس جوانس تِہنٛز مخالفتٕچ ضروٗرت؟ ہیئر کٹنگ یہود کے طرز پر، تو کیسے آپ مسلمان ہو؟ داڑھی فرینچ کٹ، تو کیسے مسلمان ہو آپ؟ لباس یہودیوں جیسا، تو کیسے مسلمان ہیں آپ؟ ملازمت مودی سے پوچھ کر کرتے ہو، تو کیسی یہ بات ہے؟ یا طاغوت سے پوچھ کر کرتے ہو، تو کیسی بات ہے یہ؟ بیٚکِس کانٛہہ تہِ چیٖز، ایگریکلچر یا کانٛہہ تہِ ڈپارٹمنٹ نِمو، یتھ منٛز أسۍ طریٖقہٕ اپناوو غیر شرعی، اور أسۍ ونو کینٛہہ پرواے چھُنہٕ، حالانکہ بہٕ چھُس آسان أنٛدٕرۍ أنٛدٕرۍ ایمان نِش، خداے کٔرِنۍ رحم، کوسو دوٗر گوٚمُت، عبادت چھَنہٕ کتھٕے۔ لہذا سون ہیئر سٹائل ییٖتِس کالس نہٕ یی محمد رسول اللہ صلی اللہ علیہ وسلم طریٖقس پٮ۪ٹھ، ملازمت یی نبی صٲبنِس طریٖقس پٮ۪ٹھ۔ ہاں، لُکھ چھِ سمجھان رُشوت رٹُن گوٚو کیٛاہ؟ گۄناہ۔ اور ڈیوٹی نہ گژھُن چھُنہٕ سمجھان گۄناہ۔ اور ڈیوٹی اورن منٛز گڑبڑ کرُن، یہِ چھُنہٕ سمجھان گۄناہ۔ 9 ٹُو 3 یا 10 ٹُو 4 چھِ ڈیوٹی، گرے بیٚہمو، اَپزُے کرو ایپلیکیشن پاس، یہِ گوٚو نہٕ گۄناہ تِمن نزدیٖک۔ اور پنُن پان تھاوون گرٛیستگی منٛز آوُر یا بیٚیہِ کُنہِ، یہِ گوٚو نہٕ گۄناہ، رُشوت گوٚو گۄناہ۔ اے اللہ کے بندو، جیسے رشوت حرام، ملازمت میں نہ جانا، یہ بھی حرام، سیم ٹو سیم، وہ بھی سور، یہ بھی سور۔ بہٕ ہٮ۪کہٕ نہٕ وۄنۍ یَتھ کٔرِتھ وضاحت کینٛہہ، وقت مۄکلیو۔ یہِ ٲس دوٚیِم کَتھ یُس مےٚ عرض کوٚر کہِ بعض لُکھ چھِ سمجھان 10 محرم الحرام چھُ حضرت حسین رضی اللہ عنہ شہادت دِژمٕژ اور شہیٖد گٔمٕتۍ، بڑٕ سانحہ گوٚمُت زندگی منٛز یُس زَن واریاہ زیادٕ کروٗٹھ چھُ۔ لیکن میانیو دوستو، حضرت حسین رضی اللہ عنہ شہادت موٗجوٗب چھَنہٕ اَتھ دۄہَس فضیلت۔ نہ، نہ، اَتھ اوس گۄڈٕنیتھٕے فضیلت، کیازِ نبی صٲبو پتہٕ گٔے حسین رضی اللہ عنہ شہیٖد 51 ؤری بعد، اور 51 ؤری برونٛہہ چھُ نبیو روزٕ تھوٚومُت 10 محرم الحرامس پٮ۪ٹھ، عاشورس پٮ۪ٹھ چھُکھ روزٕ تھوٚومُت، اور سُہ روزٕ ٲسۍ راتھ کم آسان نیکوکار اور رٕتۍ کٔرمٕتۍ، یا اللہ تعالیٰ ہن توفیق دیُتمُت، تِمو آسہِ تھوٚومُت۔ بیٛاکھ چیٖز اکھ، سُہ گوٚو یہِ، لاسٹٕچ کتھ کرٕ بہٕ عرض کہِ واریاہ لُکھ چھِ سمجھان محرمس منٛز چھُ نکاح کرُن ناجٲیز۔ صفرس منٛز چھُ نکاح کرُن ناجٲیز اور یِمن رٮ۪تن چھِ سمجھان منحوس۔ کیٛاہ چھِ سمجھان؟ اللہ کے بندو، کیسے ہو آپ؟ محمد رسول اللہ کی تاریخ تو پڑھتے نہیں، سوانح تو پڑھتے نہیں، ان کے نکاح تو پڑھتے نہیں۔ ییٚتھۍ نکاحس، ییٚتھۍ رٮ۪تس منٛز بعینہ چھُ مورخینو لیوٚکھمُت۔ مورخین کی بات کر رہا ہوں، محدثین نے نہیں۔ ہو سکتا ہے محدث آسہِ لیوٚکھمُت، میٲنِس علمس منٛز چھُنہٕ کینٛہہ، بہٕ چھُس ناقص علمٕے، لیکن مورخین نے یہِ کوٹ کوٚرمُت کہِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم نکاح گوٚو حضرت خدیجہ سۭتۍ ییٚتھۍ محرم الحرامس منٛز۔ تو کیسے منحوس؟ اچھا، کیٛازِ چھُ منحوس؟ کیسے ہے منحوس؟ دۄہ کٔمۍ بنٲے اور مہینے کس نے بنائے؟ ییٖتِس کالس نہٕ پرٹِکیوٗلر کانٛہہ حدیث آسہِ، مہ کٔرِو تُہۍ نکاح، مہ کٔرِو تُہۍ یہِ، مہ کٔرِو تُہۍ، تو اس وقت تو الگ بات ہے، لیکن چھُ یی نہٕ۔ بہٕ چھُس ونان ییٚتھس اکھ صاف کتھ، مےٚ چھُ باسان ییٚتہِ چھُ اوسمُت، ییٚتہِ کٔشیٖرِ اندر، واللہ اعلم ایشیاہس منٛز سٲری کِنہٕ نہ، میون سروے چھُنہٕ یہِ کینٛہہ، مگر میون سروے ونہٕ بہٕ، یہِ چھُ ناقصٕے، مگر ونہٕ بہٕ، مےٚ باسیو یتھ کٔشیٖرِ ہٕنٛدِس خطس چھُ شیعن ہُنٛد تسلط اوسمُت اکہِ زمانہٕ۔ تُہۍ بوٗزِو کیٛازِ، بہٕ کرٕ زٕ مثال پیش۔ کیٛازِ چھُو کتھ کران پٔتۍ کِنۍ؟ اکھ گٔے لیٹ، بیٚیہِ کیٛازِ چھُو کتھ کران؟ یہِ حظ یہِ، کیٛاہ چھُس عرض کران کہِ شیعن ہُنٛد تسلط چھُ اوسمُت، وٕچھِو کِتھ کٔنۍ۔ اگر مےٚ تگہِ نہٕ ونُن، تتھ دیٖزیو معٲفی۔ اگر کٲنٛسہِ شک گژھِ یا مسلہٕ سمجھنس منٛز دِقت یِیَس، سُہ گژھِ مےٚ تمہِ پتہٕ ونُن، بہٕ سمجھاون سُہ۔ بہٕ اوسُس لۄکُٹ تیٚلہِ، میانہِ زبانہِ چھُ درٛامُت مور دین 100 ٹایمٕز، بہٕ ونہٕ تی، یا علی مدد۔ علی کیا مدد کریں گے؟ حضرت علی تو پیغمبر کے بعد حضرت محمد رسول کے چچا زاد بھائی ہے اور نبی علیہ الصلوۃ والسلام کے ہاتھ پر ایمان لائے ہیں، وہ کیا مدد کر سکتے ہیں آپ کی؟ حضرت علی تو مدد نہیں کر سکتے، اللہ مدد کرے گا۔ حضرت علی کے توسط سے دعا مانگو، سُہ گوٚو سوالے دیگر۔ ہاں، وسیلہٕ سۭتۍ اَن ژٕ دعا، سُہ گوٚو بیٛاکھ سوال۔ لیکن ژٕ وَن علی رضی اللہ عنہ سے، یا علی مدد، اوسا سٲنِس معاشرس منٛز؟ واریاہ اوس۔ وۄنۍ گوٚو یہِ الحمدللہ ٹھیٖک، وۄنۍ چھِ وَنان لُکھ، یا اللہ مدد۔ بیٛاکھ مثال، محرم الحرام کٮ۪ن 10ؤنی تٲریٖخن ٲسۍ یہِ حظ یہِ دۄدٕ وٕگٕر گژھان، أسۍ ٲسۍ دُکانن پٮ۪ٹھ تہٕ مکانن پٮ۪ٹھ گژھان تہٕ ترٛاوان چھاپہٕ، وٕچھان کتہِ چھُ دۄدٕ وٕگرٕ تہٕ کھٮ۪مو أسۍ۔ یہ کھچڑی پکاوٕنۍ، یہ مسلمانوں کا طریقہ تو ہے ہی نہیں۔ اگر نبی علیہ الصلوۃ والسلام بعد گئے انتقال شہید حضرت حسین رضی اللہ تعالیٰ عنہ ایٹ the age بعد 51 ؤری، لیکن نبی علیہ الصلوۃ والسلام سُنٛد اکھ لۄکُٹ مۄکُٹ حدیث، حسین رضی اللہ تعالیٰ عنہ بعد یِم زن صحابہ ٲسۍ زندٕ، تِہُنٛد اکھ واقعہ، تِہنٛز اکھ مثالہ، تابعیٖنن ہٕنٛز اکھ مثالہ، 300 بعد چھُ 400 صدی یِوان، یہِ بوٗزِو تُہۍ، ژوٗرمہِ صدی منٛز، 400 نہٕ کینٛہہ، ژور صدی، ژوٗرمہِ صدی منٛز چھُ شیعہ حضراتن ہٕنٛدۍ یِم تعزیہ رات گٔے، یِم وجوٗدس منٛز یِوان۔ پرٹِکیوٗلر چھُ اتھ پٔتۍ کِنۍ اکھ بیک گراوُنٛڈ اکھ، وہ میں بیان نہیں کر سکتا، تتھ چھُ زیوٗٹھ اکھ خاکہٕ اکھ، یہِ کٔمۍ لٲج، کِتھ کٔنۍ لوگُن، کیٛاہ لوگُن کرُن۔ یہِ اوس بادشاہ اکھ نظامس منٛز، تِمو کوٚر یہِ تسلط۔ مگر بہٕ چھُس عرض کران، ییٚلہِ نہٕ نبی صلی اللہ علیہ وسلم فرموو دۄدٕ وٕگرٕ کٔرِو، وٕچھِو اتھس کیٛاہ ؤنِو تُہۍ، وۄنۍ مےٚ کٲشِرۍ بٲے میٲنۍ أڑۍ بٲے، تِم دپن نہ حظ دۄدٕ وٕگرٕ کرُن چھُ گۄناہ، اگر خٲرات کرو گۄناہ چھا؟ بہت اچھی بات ہے۔ بھائی، اللہ تعالیٰ ہن اصل تھوٚمُت گرِ پانس، رۄپیہِ 10 تہِ چھُس، باغ تہِ چھُم، ٹھیٖک ٹھاک چھُس، اگر ژےٚ یِہوٚے بتہٕ پاو رننی چھے تو غریب کو دے دو۔ مےٚ کتھ چھُکھ دِوان؟ ہمسایہِ شُرِس کتھ چھُکھ دِوان؟ سُے ستہِ سِنۍ شامس بتہٕ کھٮ۪وان، تجھے پتہ ہی نہیں۔ ژٕ ما آسکھ ترٛیٚیے کھٮ۪وان، سُہ چھُ ستہِ کھٮ۪وان۔ اور ہر أکِس بچس ہے 50 رۄپیہِ خرچہٕ دۄہس کُرکُری پٮ۪ٹھ لیز، اس کو کیوں کھلا رہے ہو؟ غریب کو تو ڈھونڈو، تٔمِس پٮ۪ٹھ کر خرچ، چاہے پتہٕ یِمنٕے دۄہن منٛز کر، چلو، سُہ گوٚو بیٛاکھ سوال، پتہٕ ونہٕ بہٕ۔ تہٕ یِمنٕے دۄہن کر غریٖبس پٮ۪ٹھ کٲنٛسہِ خرچ۔ مزید اکھ چیٖز چھِ سمجھان لُکھ، امے دۄہ چھِ راتھ کیٛاہ کران، واریاہن جاین تریش بٲگراوان سُنی حضرات تہِ۔ اور سمجھان چھِ کہِ امہِ دۄہ چھِ آمٕژ تریش کرنہٕ حضرت حسینس بند۔ بالکل، اتھ چھُنہٕ کٕہٕنۍ تہِ شک۔ حسین پر جو ظلم و ستم ہے، وہ کیوں چھپایا جائے گا؟ ظلم و ستم کی ایک داستان ہے۔ یزید کو رحمت اللہ علیہ پڑھنے والو، تم نادانی پر ہو، تم غلط موقع پر ہو۔ ہم حسین کے ساتھ تھے بھی، ہیں بھی، رہیں گے۔ حسین ہے، اللہ نے، اچھا مزید، یہِ بوٗزِو گۄڈٕ یہِ مثال، یہِ گژھِ مےٚ مٔشِتھ پتہٕ وَنٕنۍ۔ حضرت حسین رضی اللہ تعالیٰ عنہ ناوس پٮ۪ٹھ اگر تریش بٲگراوان چھِ 10 طریٖقس پٮ۪ٹھ، نہ حض، اتھ کیٛاہ دٔلیٖلہ چھِ تہِ؟ ٹھیٖک، تو حسین رضی اللہ تعالیٰ عنہ گوٚو شہیٖد، اہل بیت منٛز چھُ بہت اعلیٰ۔ 18 تٲریٖخ اوس اوترٕ، 18 ذی الحجہ، امہِ دۄہ چھُ گوٚمُت حضرت عثمان غنی رضی اللہ عنہ شہید۔ 18 دن تک ان کا پانی بند کیا گیا، اس دن کیوں نہیں بانٹتے ہو پانی؟ تتہِ کیٛازِ چھِو نہٕ تُہۍ تریش بٲگراوان؟ اور لُکن آسہِ سُہ تٲریٖخ تہِ یادٕے۔ 18، اور دیکھو، داستان تو پڑھو، شہید گژھنٕکۍ کیٛاہ چھِ تَمِکۍ اسباب، وہ مت دہراؤ۔ تُہۍ دہرٲیِو ٹوٹل یُتُے، 18 محرم چھا شہید گژھان حضرت خلیفہ ثالث نبی صٲبُن زامتُر کِنہٕ نہ؟ اور قرآن پاک چھُ سُہ موجود، وہ جو سینٹرل ایشیا ہے، سینٹرل ایشیا میں غالباً میٲنِس ناقص علمس منٛز تاجکستانس منٛز یا چھُ سُہ قرآن وٕنکیٚس موجود، یہِ حض یہِ، یا چھُ تاجکستانس منٛز، یا چھُ ازبکستانس منٛز، یا چھُ کرغیزستانس منٛز۔ زیادٕ پہم چھُ مےٚ رجحان کرغیزستانس منٛز۔ کرغیزستانس منٛز چھُ وٕنہِ تہِ سُہ قرآن موجود، یتھ پٮ۪ٹھ خوٗن لوٚگ محمد رسول اللہ صلی اللہ علیہ وسلم أمِس خلیفہ ثالث حضرت عثمان غنی سُنٛد۔ اس دن کیوں نہیں پانی بانٹتے؟ اچھا، محرمُک یکم اوس اوترٕ، یکم محرم پر ہمارے خلیفہ ثانی، یِم زن ہجرتٕچ امہِ تٲریٖخٕچ تہٕ کیلنڈرٕچ بُنیاد ترٛٲو، عمر فاروق رضی اللہ عنہ، اُہُنٛد شہادتُک سانحہ گوٚو۔ کٔمۍ کوٚر اتھ شہادت، کِتھ کٔنۍ گوٚو شہید، سُہ چھُ سیکنڈری کوسچن، لیکن شہید ہوئے کہ نہیں؟ ہوئے۔ تو اس کو کیوں نہیں دہراتے؟ اس وقت کیوں نہیں آپ پانی بانٹتے؟ اس وقت آپ کھچڑی کیوں نہیں پکاتے؟ بہٕ چھُس نہٕ تۄہہِ ونان، بہٕ چھُس مضموٗن سمجھاوان۔ پتہ لوٚگ، معلوم گوٚو کہ صرف پرٹیکولر حضرت حسین رضی اللہ عنہ شہادت سُنٛد یہِ واقعہ بیان کرُن، اتھ منٛز تہِ چھُ شیعن ہُنٛد تسلط اوسمُت سُنین، اور باقی یِم زن صحابہ چھِ، تِم چھِ ٲسمٕتۍ فراموش تہٕ مٔشِتھ گٔمٕتۍ۔ رۄب دیٖنو توفیق، یِم مےٚ کینٛہہ ناقص پنٕنۍ کینٛہہ خیالات تۄہہِ برونٛہہ کنہِ ترٛٲے، اسہِ دِیِن حقیٖقی معنہس منٛز۔ لاسٹ اکھ کتھ کرٕ بہٕ عرض، یۄس زن نبی علیہ الصلوۃ والسلام سٕنٛدیو احادیث مبارکہ یا حکمت کیو دانٲیی ہٕنٛدیو کتھو منٛز چھُ، سُہ چھُ یہِ کہِ فرمووُکھ کہِ پننِس اہل و عیالس ہیٚچھنٲیِو ترٛےٚ چیٖز۔ نمبر 1، علمِ دیٖن۔ نمبر 2، بیٚیہِ ہیٚچھنٲیِو یِمن اہلِ بیتن ہُنٛد محبت۔ نمبر 3، بیٚیہِ ہیٚچھنٲیِو یِمن قرآنِ پاکٕچ تلاوت کرٕنۍ، پرٹیکولر خصوصاً۔ لہذا اسہِ تہِ پزن بچن پنٕنۍ اہلِ بیتن ہٕنٛز فضیلت تہِ ونٕنۍ، قرآنِ پاکٕچ تلاوت تہِ ہیٚچھناوٕنۍ، اہلِ علمن پزِ علم تہِ ہیٚچھناوُن، اور گرِ مٲلِس ماجہِ پزِ یہِ سبق پانہٕ تہِ یاد کرُن اور یاد کرناوُن۔ لہذا نکاح کرنس منٛز چھُ نہ محرمس منٛزٕے کانٛہہ حرجہِ، نہ صفرس منٛز کانٛہہ حرجہِ۔ یِم چھِ رۄبنٕے بنٲومٕتۍ تٲریٖخ، اور محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ صحابن ہٕنٛدۍ نکاح چھِ واریاہ گٔمٕتۍ یِمنٕے رٮ۪تن منٛز۔ رۄب دیٖنو توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين۔